پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ نریندر مودی حکومتہٕ کیو غٲر جمہوٗری اقدامو کِنۍ سپٕز نام نہاد بھارتی جمہوٗریتٕچ اصلیت پوٗرٕ پٲٹھۍ بے نقاب۔ سنہٕ 2014 منٛز مودی سٕنٛدِ بھارتی وزیر اعظم بننہٕ پتہٕ ییٚتہِ RSS کِس ہندوتوا ایجنڈس پوچھر دِنہٕ باپتھ مُلکی قانوٗن تٲنۍ عام ہیٚنٛدۍ انتہا پسندن ہٕنٛدٮ۪ن اتھن منٛز دِتھ ہجوٗمی تشدد کہِ ذٔریعہٕ بھارتی مُسلمان تہٕ مابقی مذہبی اقلیتہٕ قتل و غارت گری ہٕنٛز نشانہٕ بناونٕچ کھُلہٕ ڈیٖل دِنہٕ آیہِ، تتہِ آیہِ مودی حکوٗمتہٕ چہِ سرپرستی منٛز جمہوٗریت پسند صحافین، دانشورن، انسٲنی حقوٗقن باپتھ کٲم کرن والٮ۪ن سرکردٕ ورکرن خلاف مودی حکوٗمتہٕ چٮ۪ن جمہوٗریت کُش پالیسین تہٕ ہندوتوا ایجنڈس پٮ۪ٹھ تنقید کرنس پٮ۪ٹھ سنگین غدٲری ہٕنٛدۍ مقدمہٕ تٲنۍ قٲیِم کرنہٕ۔ یُتُے یوت نہٕ، بلکہِ مودی سٕنٛدِس دورِ حکوٗمتس منٛز آیہِ آزاد تہٕ غٲر جانبدار میڈیاہس پٮ۪ٹھ سخت سینسرشپ عٲید کٔرِتھ اختلاف رائے ہُنٛد حق تٲنۍ سلب کرنہٕ۔ بھارتی اعلیٰ عدلیہ، بھارتی میڈیا تہٕ مابقی سیکولر تہٕ جمہوٗری رِوایژن ہٕنٛز پاسدٲری کرن وٲلۍ سرکٲرۍ ادارٕ تٲنۍ آیہِ مودی حکوٗمتہٕ چہِ سرپرستی منٛز ہندوتوا کِس گۄسٲنۍ رنگس منٛز رنگنہٕ، ییٚمیُک نتیٖجہٕ درٛاو زِ وۄنۍ چھُ بھارتس منٛز عدل و انصاف عملاً ہندو اکثریت چہِ خٲہِشہِ تابع سپُدمُت۔ بھارتی فوج تہٕ بھارتی عدالتہٕ چھِ جمہوٗری تہٕ سیکولر رِوایتن ہٕنٛز پاسدٲری کرنہٕ بجایہِ مودی حکوٗمتہٕ چٮ۪ن جمہوٗریت مُخٲلف پالیسین پوچھر دِنس منٛز مدد تہٕ معاونت فراہم کران۔ مودی سٕنٛدِس دورِ حکوٗمتس منٛز آیہِ سٹیزن امینڈمنٹ ایکٹ تہٕ مابقی مُسلمان مُخٲلف متنازعہ قانوٗن بنٲوِتھ بھارتی مُسلمانن خلاف انتقٲمی کاروٲیین ہٕنٛز وتھ تٲنۍ ہموار کرنہٕ، ییٚلہِ زن مودی حکوٗمتن 5 اگست سنہٕ 2019 کہِ غٲر جمہوٗری تہٕ یکطرفہٕ اقدام ذٔریعہٕ مقبوض جوٚم تہٕ کٔشیٖرِ ہٕنٛز خصوٗصی آئینی حیثیت ختم کٔرِتھ بھارتی جمہوٗریتس شدید ددار واتنوو۔ بھارت چھِ مودی سٕنٛزِ قیادتس منٛز اکھ جمہوٗری مُلک آسنہٕ بجایہِ عملاً اکھ فاشسٹ ہندو انتہا پسند مُلک بنیومُت۔ بھارتس منٛز بڑوٕنۍ ہندو انتہا پسندی تہٕ مودی حکوٗمتہٕ کٮ۪ن جمہوٗریت مُخٲلف اقداماتن روٚٹ کرنہٕ حوالہٕ پزِ عالمی برادری فی الفور پنُن مؤثر تہٕ عملی کردار ادا کرُن۔